السلام علیکم، آز بناوو أسۍ روغن جوش۔ روغن جوش چھُ کٲشُر وازوانُک اکھ خاص سیُن، تہٕ أزیُک روغن جوش بناوو أسۍ کۄکرس۔ مےٚ چھُ مازس تہِ اکہِ دۄیہِ لٹہِ روغن جوش بنوومُت، تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ کۄکر روغن جوش تہِ أزیُک پسند۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروع۔ مےٚ تھوٚو گیسس پٮ۪ٹھ یہِ بوٚڑ ہیوٗ بانہٕ، تہٕ یتھ منٛز ترٛاوٕ بہٕ کٲڑِتھ تیٖل، یُس مےٚ کٲڑِتھ تیٖل تھوٚومُت دوٚبُے دوٚبُے اکھ کَوٕلۍ۔ تیٖل گرم گٔژھتٕے ترٛاوٕ بہٕ یتھ منٛز یہِ رُہن تہٕ أدرکھ پیسٹ 2 بٔڑۍ چمچہٕ، تہٕ کرہون یہِ رُہن تہٕ أدرکھ پیسٹ ییٚتھۍ تِلس منٛزٕے تیار۔ یہِ چھُ اسہِ ہلکہٕ تلُن، تہٕ امہِ پتہٕ چھُ مےٚ تھوٚومُت گنڈٕ اکھ نِکرٲیِتھ نیُک نیُک، تہٕ یہِ ترٛوو مےٚ اتھ اوٗرۍ، تہٕ أتھۍ رُہنس سۭتی کرہون أسۍ یہِ گنڈٕ تہِ تیار۔ زیادٕ زالہون نہٕ کینٛہہ، بس ہلکہٕ براؤن کرہون، تہٕ امہِ پتہٕ نِمو أسۍ کینٛہہ مسالہٕ۔ یتھ پلیٹس پٮ۪ٹھ چھُ مےٚ نیومُت دالچیٖن پیوٗنت، بیٚیہِ کینٛہہ رۄنٛگہٕ پھٔلۍ، بیٚیہِ بٲدیان ثوبتُے 2 چمچہٕ، بیٚیہِ یِم مرژٕ پھٔلۍ کینٛہہ، بیٚیہِ یِم بٕڑٕ ٲلہٕ زٕ، سبٕز ٲلہٕ پانٛژھ، تہٕ بیٚیہِ زِرۍ چمچہٕ اکھ۔ تہٕ یہِ سورُے مسالہٕ ترٛاوٕ بہٕ گۄڈٕنٮ۪تھ تایہِ پٮ۪ٹھ، تہٕ یہِ تاوہون أسۍ ییٚتھۍ تایہِ پٮ۪ٹھ، کرہون أسۍ تھوڑا سا ترٛوٚش ترٛوٚش۔ یُتھُے یہِ اصل پٲٹھۍ تاونہٕ یِیہِ، تہٕ یہِ ترٛاوہون أسۍ یتھ نیامہِ منٛز، تہٕ لاگہون أسۍ یہِ دگُن۔ تہٕ یتھ بناوو أسۍ وۄنۍ پاوڈر۔ چھُ توٚت توٚتُے، بیٚیہِ ترٛوٚش ترٛوٚش، یہِ جلدی دگنہٕ، تہٕ اتھ بنہِ پاوڈر۔ تہٕ پاوڈر بٔنتھٕے کڑہون أسۍ یہِ الگ کُن، تہٕ تھاوہون أسۍ یتھ کولہِ منٛز یہِ۔ یہِ گوٚو اَسہِ ییٚتٮ۪ن گرم مسالہٕ تیار۔ ییٚلہِ تہِ أسۍ سیُن آسو رَنان، أسۍ آسو یہِ گرم مسالہٕ تَتھ منٛز ترٛاوان۔ تہٕ یَتھ گنٛڈَس سۭتۍ تہِ ترٛاوٕ بہٕ 1 چمچہٕ گرم مسالہٕ۔ یَپٲرۍ نی مےٚ کَوٕلۍ تہٕ اَتھ منٛز ترٛاوٕ بہٕ توٚت آب۔ توٚت آب ترٛٲوِتھٕے ترٛاوٕ بہٕ یَتھ منٛز یہِ وَرِ چمچہٕ اَکھ۔ یہِ سۄے وٲر یۄس اَسہِ بَنٲیِتھ ٲس تھٲومٕژ گۄڈٕنٮ۪تھ، اَمِچ ریسِپی چھِ مےٚ تۄہہِ سۭتۍ شِیر کٔرمٕژ۔ یَتھ کَولہِ منٛز ترٛاوٕ بہٕ پاوڈر مسالہٕ تہِ، بہٕ ترٛاوٕ یَتھ وۄزٕلۍ مرژٕوانٛگن پاوڈر چمچہٕ 2، بٲدیان پاوڈر چمچہٕ 1، ہوٚکھ شوٹھ پاوڈر چمچہٕ اوٚڑ، بیٚیہِ ترٛاوَس لیٚدرِ چمچہٕ اوٚڑ تہٕ بیٚیہِ ترٛاوَس یہِ چِکن مسالہٕ پاوڈر چمچہٕ 1۔ تہٕ یِم سٲری مسالہٕ ترٛاوٕ بہٕ ییٚتھۍ کَولہِ منٛزٕے تہٕ رلاوہون أسۍ ییٚتھۍ وَرِ سۭتی یہِ۔ یہِ کَرو أسۍ ییٚتٮ۪ن مسالہٕ پیسٹ تیار۔ بازرٕ تہِ چھُ یَتھ اَکھ مسالہٕ پیسٹ یُتھُے آسان کٕنُن، تہٕ سُہ تہِ ہیٚکِو تُہۍ استعمال کٔرِتھ، مگر تَتھ منٛز چھِ آسان پرٛزرویٹِوز۔ تہٕ اگر تُہۍ گَرِ بَنٲیِو یِتھ کٔنۍ، یہِ چھُ واریاہ زبردست گژھان۔ یَپٲرۍ چھُ سون یہِ گَنٛڈٕ تہِ تیار وۄنۍ، تہٕ یَتھ منٛز ترٛاوٕ بہٕ یہِ سورُے مسالہٕ پیسٹ اوٗرۍ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ بیٛاکھ اَکھ چیٖز، سُہ گوٚو یہِ ٹماٹر پیوٗرے۔ یہِ چھِ ٹماٹر پیوٗرے مےٚ نِمٕتۍ 2-3 چمچہٕ، تہٕ یہِ چھُ ییٚتٮ۪ن آپشنل، تُہۍ ہیٚکِو اَمہِ بغٲر تہِ بَنٲیِتھ، مگر مےٚ کوٚر استعمال تِکیٛازِ اَمہِ سۭتۍ چھُ اَتھ واریاہ زیادٕ مَزٕ گژھان۔ تہٕ اَمہِ پَتہٕ کَسہون أسۍ یہِ مسالہٕ۔ تَلہٕ تھوٚو مےٚ گیس لوٚت، تہٕ لٔژھِ پٮ۪ٹھ کَرہون أسۍ یہِ کینٛژھن مِنٹَن یہِ مسالہٕ تیار۔ یہِ چھُ تیوٗت کال تیار کَرُن، یوٗت کال نہٕ وۄنۍ یہِ پوٗرٕ وۄزُل گژھِ۔ یوٗت کال نہٕ یہِ سورُے تیٖل یَتھ نٮ۪بر کُن نیرِ، تیوٗت کال روزو أسۍ یہِ کَسان۔ مےٚ اوس بازرٕ اوٚنمُت کۄکُر، تہٕ سُہ اوس مےٚ تھوٚومُت چھٔلِتھ چھُکِتھ، پَتہٕ دیُتمَس لیٚدرِ آبَس منٛز پھٕکَر، پَتہٕ چھوٚلُم، پَتہٕ توٚلُم یہِ، بَنووُم وۄزُل۔ تہٕ وۄزُل کٔرِتھ ترٛاوو أسۍ یہِ کۄکُر ییٚتھۍ مسالَس سۭتی۔ تہٕ یہِ ترٛٲیِتھ ترٛاوٕ بہٕ یَتھ یہِ آبہٕ جگ اَکھ، زیادٕ آب ترٛاوہوس نہٕ کینٛہہ، بَس یوٗتاہ یہِ کۄکُر رَٹہِ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ نُنہٕ چمچہٕ 1.5۔ تہٕ یہِ نوٗن ترٛٲیِتھ رَلاوہون أسۍ یہِ کۄکُر ییٚتھۍ مسالَس سۭتی وۄنۍ۔ وٕچھِو حظ، یَتھ بَنہِ زبردست روغن جوش، تُہۍ کٔرۍزیو یہِ ضروٗر ٹرٛاے۔ تۄہہِ یِیوٕ اِنشاء اللہ واریاہ مَزٕ۔ أسۍ پرٛارو یوٗت کال وۄنۍ یَتھ گرٛٮ۪کھ یِیہِ۔ گرٛٮ۪کھ یِتھٕے تھاوو أسۍ یَتھ پٮ۪ٹھٕ وۄنۍ ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ لٔژھِ پٮ۪ٹھ وۄنۍ تیار 10-20 مِنَٹ۔ تہٕ 10-20 مِنَٹ گٔژھِتھ چھِ سون روغن جوش سیُن وۄنۍ تیار۔ تہٕ أسۍ ہٮ۪کو یِتھَے کٔنۍ یہِ سیُن مازَس سۭتۍ تہِ بَنٲیِتھ، مگر پاکھ چھُس دیُن تھوڑا سا زیادَے پَہَم۔ کۄکرَس چھُ پاکھ لَگان کَم، مگر مَزٕ چھُس گژھان تیُتھُے۔ پٮ۪ٹھٕ ترٛاوہوس دانہِ وَل تہٕ سجاوہون اَمی سۭتۍ۔ وٕچھ کیُتھ خوٗبصوٗرت سیُن بَنیو اَسہِ، تہٕ أسۍ کھٮ۪مہون یہِ گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ، یا اگر یہِ ژوٚٹ تہِ چھِ، تَتھ سۭتۍ تہِ ہٮ۪کون أسۍ یہِ کھٮ۪تھ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک روغن جوش سیُن پَسنٛد آمُت۔ تُہۍ تہِ بَنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔